أزیُک دۄہ چھُ جان تُہۍ۔ آسنو شاید یُتھ باسان، مگر بہٕ چھَسو یقیٖن دِناوان زِ أزیُک دۄہ چھُ جان، کیٛازِکہِ أزکہِ دۄہ ہیٚکِو تُہۍ زٲنِتھ زِ کِتھ پٲٹھۍ ہیٚکِو تُہۍ جذباتو تھوٚد زُوِتھ۔ یِم جذبات چھِ اَسہِ مایوٗس کران، کھُر اَنان تہٕ واریاہ لَٹہِ ستاوان تہِ۔ أزکِس یَتھ پروگرامَس منٛز کرو أسۍ یِمَن کَتھَن پٮ۪ٹھ کَتھ باتھ تہٕ مےٚ سۭتۍ کرن نارتھ پوائنٹ کمیونٹی چرچٕکۍ پاسبان اینڈی سٹینلی۔ اینڈی سٹینلی چھُ نارتھ پوائنٹ کمیونٹی چرچُک اکھ خاص زیُٹھ، یَس ہٕنٛز ترٛےٚ سراے چھِ اٹلانٹا میٹرو ایریاہَس منٛز، یَتھ منٛز 25,000 کھۄتہٕ زیادٕ لُکھ چھِ ہر ہفتہٕ آسان۔ سُہ چھُ اکھ مشہوٗر تبلیغ کرن وول تہٕ صلاح دِنہٕ وول۔ سُہ چھُ اکھ واریاہ قٲبِل رائٹر، یُس سٮ۪ٹھاہ مشہوٗر چھُ۔ تہٕ پاسٹر سٹینلی یا پاسٹر اینڈی، أسۍ کَمہِ ناوٕ بُلاوو تُہۍ؟ صرف ؤنِو اینڈی، اینڈی چھُ ٹھیٖک۔ ٹھیٖک چھُ، بہٕ چھَس ہمیشہِ لُکَن وَنان زِ مےٚ چھِ جویِس، اَمہِ طریٖقہٕ کَرِ مےٚ شروٗعات۔ تہٕ یَژھان چھَس اَنٛد تہِ گوٚژھُتھ یہِ واتُن۔ خۄش۔ گۄڈٕ چھِو تُہۍ واریاہ لَٹہِ سٲنِس شوَس منٛز آمٕتۍ تہٕ لُکو کٔر تُہٕنٛز بے حد تعریٖف۔ صحیح۔ تہٕ اَمہِ باپَتھ چھَس بہٕ خۄش زِ تُہۍ چھِو اَسہِ سۭتۍ بیٚیہِ جذباتو باپتھ کَتھ کرنہٕ خٲطرٕ۔ وۄمید چھِ سانیو ناظریٖنن آسن پننٮ۪ن دۄنوٕنی کَن کھڑا کٔرمٕتۍ۔ مےٚ ؤنۍتو زِ ییٚتٮ۪ن ؤرۍیَن کیٛاہ چھُو تۄہہِ جذباتن مُتعلق؟ مےٚ ؤنۍتو تۄہہِ کیٛاہ چھُو ییٚتٮ۪ن ؤرۍیَن ہیوٚچھمُت جذباتن مُتعلق؟ خٲر، مےٚ چھُ یہِ مضموٗن پسنٛد۔ تہِ اگر جذباتن ہُنٛد مانو، تہِ اسہِ سٲری چھِ خۄش روزُن یژھان۔ تہٕ مےٚ چھُ یہِ پننہِ زندگی، پننٮ۪ن شُرٮ۪ن تہٕ پننٮ۪ن سۭتۍ زونمُت۔ واریاہ لٹہِ چھُ سون جُکاو تِمن لُکن تہٕ تتھ ماحولس کُن آسان، یِم اسہِ خۄش چھِ تھاوان۔ یعنی لُکھ تہٕ ماحول کِنۍ چھِ أسۍ خۄش روزان۔ تہٕ نتیٖجہٕ چھِ نیران جذبات۔ یہِ چھُ اکھ بوٚڑ مضموٗن۔ امہِ وجہ کِنۍ چھِ أسۍ مُشکِلن منٛز پھسان۔ یِم پزن اسہِ ٹھیٖک تھاوٕنۍ۔ آ، جذباتن مُتعلق اکھ کتھ یۄس مےٚ خۄداین ہیٚچھنٲو، سۄ چھِ یہِ زِ جذبات آسن ہمیشہِ اسہِ سۭتۍ۔ پٔزۍ پٲٹھۍ۔ تُہۍ چھِو نہٕ ہمیشہِ یہِ ہیٚچھان؟ واریاہ لٹہِ چھِ یِم تُہنٛدِ خٲہِشن سۭتۍ یِوان تہٕ تیٚلہِ چھِ گژھان، ییٚلہِ تُہۍ یژھان چھِو تِم روٗزِن۔ أسۍ ہٮ۪کو نہٕ تِمن پٮ۪ٹھ تٔکیہِ کٔرِتھ۔ بہٕ وَنو زِ جذبات چھِ بُلاوسٕے آسان۔ تُہۍ ہیٚکِو نہٕ زٲنِتھ زِ روزان کِتھ چھِ تِم پانس بدلان۔ اَمہِ باپتھ چھُ مےٚ لوٗکن ہیٚچھناوُن تہٕ بہٕ چھَس زانان زِ تۄہہِ چھُو یہِ طاقت۔ یہِ چھُ اہم زِ أسۍ یِتھ پٲٹھۍ سنبھالوکھ یِم۔ کیٛاہ أسۍ ہٮ۪کوا یِم سنبھٲلِتھ تہٕ زُوِتھ اَمہِ اَپور تہٕ صحیح کٔرِتھ؟ آ، تُہۍ تھٲیِو پانس برونٛہہ کنہِ تِتھۍ چیٖز یِم تُہنٛدٮ۪ن جذباتن صحیح وتھ ہاوَن، تاکہِ پتہٕ کٔرِو تُہۍ صحیح جذباتن ہُنٛد تجرُبہٕ۔ بہٕ چھُس ہمیشہِ یہِ وَنان، خۄداینٕے چھِ سانہِ خٲطرٕ یِم خواہشہٕ بنایمژٕ، تہٕ یِم خواہشہٕ چھِ سانٮ۪ن جذباتن سۭتۍ جُڑِتھ۔ یہِ چھُ میون پسندیدٕ مضموٗن، مگر گۄنہو چھِ یِم پھٕٹرٲیِتھ تھٲومٕتۍ۔ تہِ جذبات چھِنہٕ اصلی خراب آسان۔ مےٚ چھُ باسان، تۄہہِ آسیو یہِ گۄڈٕ ہیٚچھنومُت۔ کُنہِ تہِ جذبات خٲطرٕ گژھِ نہٕ کٲنٛسہِ تہِ خطا کھالُن، نہ گژھِ کُنہِ جذبات خٲطرٕ پانس خطا کھالُن، بلکہِ پزِ سونٛچُن زِ مےٚ کیٛاہ پزِ ترٛاوُن تہٕ مےٚ کیٛاہ چھُ باسان۔ تہٕ تِمن جذباتن مہ دِیِو پننٮ۪ن رشتن تہٕ پننِس پانس پٮ۪ٹھ حٲوی گژھنہٕ۔ یہِ چھُ اکھ بوٚڑ مضموٗن تہٕ یہِ چھُ ڈسپلنس سۭتۍ تعلق تھاوان۔ یہِ چھُ پوٚز۔ یہِ چھِ بٔڑ کتھ تہٕ اہم تہِ۔ مےٚ چھُ یاد زِ خۄداین ہیٚچھنٲونس بہٕ شرارت کھسُن چھُنہٕ گۄناہ۔ تہٕ یہِ جذبات چھُ خۄداین پانہٕ اَسہِ منٛز ترٛوومُت تاکہِ أسۍ کانٛہہ ناانصٲفی وٕچھِتھ ہٮ۪کن یِم حرکت منٛز یِتھ۔ مگر سپُد یہِ زِ ییٚلہِ تہِ میٲنۍ کانٛہہ ضد ٲس نہٕ پوٗرٕ سپدان، بہٕ ٲسٕس شرارتس سۭتۍ پاگل گژھان، کیازِکہِ میانہِ مرضی کِنۍ ٲسۍ میٲنۍ جذبات صحیح وتہِ کُن ٲسۍ نہٕ کٲم کران تِم۔ مگر یہِ زانُن اوس میانہِ باپتھ بٔڑ کتھ زِ صرف شرارتٕے یوت کھسُن چھُنہٕ گۄناہ، گۄناہ اوس سُہ، تمہِ پتہٕ اوس سپدان۔ پوٚز چھُ، تۄہہِ کیٛاہ کوٚروٕ؟ خۄداے تہِ اوس أتھۍ انتظارس منٛز، کیٛاہ بہٕ سپدا فتح یاب؟ کیٛاہ سُہ یِیا قوبوٗوَس منٛز؟ وٕچھِو، أسۍ چھِنہٕ یہِ دباوُن، مگر اَمیُک غلط اظہار تہِ چھُنہٕ کرُن۔ اَسہِ چھُ یہِ ہیٚچھُن زِ کِتھ پٲٹھۍ یِمو جذباتن سۭتۍ صحیح وتہِ پٮ۪ٹھ۔ بیٚیہِ چھُ یہِ زن تۄہہِ ووٚنوٕ، یہِ چھُ بڑٕ بوٚڑ تہٕ یہِ ضروٗری زِ لوٗکھ ہیٚچھِن یِمن مُتعلق زِ أسۍ یہِ محسوٗس چھِ کران، سُہ چھُنہٕ گۄناہ، مگر أسۍ چھِ جذباتن پٮ۪ٹھ قوبوٗ تھاوُن تہٕ تِمن دِیِو نہٕ اَسہِ پٮ۪ٹھ قوبوٗ کرنہٕ تہٕ پتہٕ تہِ بننہٕ جذبُک شکار، تہٕ یہِ چھُ غلط۔ یِتھ کٔنۍ جذبات یہِ بیٚیہِ تہٕ کانٛہہ جذبات کرِ اَسہِ وَشَس منٛز تہٕ سُہ گژھِ غٲب، اَسہِ پَزِ صحیح کرُن۔ اکھ کتھ چھِ یہِ، یُس بہٕ لُکن ونان چھُس، سۄ گٔے یہِ، ییٚلہِ زن جذباتن ہُنٛد سہلاب چھُ یِوان، چاہے سُہ خطا آسہِ، شرارت آسہِ، مایوسی آسہِ یا تِتھی ہی کینٛہہ جذبات، تیٚلہِ پزِ اَسہِ پانس پرٛژھُن زِ یِم کیٛاہ چھِ۔ مگر سٲری چھِنہٕ یہِ کران، تِمن منٛز چھُنہٕ ڈسپلن آسان۔ مےٚ چھُ محسوٗس گژھان، مگر مےٚ چھَنہٕ اَمِچ فِکر، بِلکُل تہِ فِکر چھَم نہٕ۔ مےٚ سۭتۍ چھُ کُنہِ کُنہِ ساتہٕ سٮ۪ٹھاہ عجیٖب گژھان۔ بہٕ چھُس کینٛہہ غلط کتھ کران تہٕ بہٕ چھُس پانس اندر وٕچھان تہٕ یہِ سوال کران، مےٚ کیٛاہ چھُ محسوٗس سپدان؟ تہٕ مےٚ چھُ باسان، سٲنِس ذہنس منٛز یُس تہِ گۄڈٕنیُک جواب چھُ یِوان، سُہ چھُ غلط آسان۔ اس لیے پرٛژھِو دُبارٕ۔ ٲخٕر کار مےٚ گوٚو یہِ محسوٗس تہٕ پتہٕ کھُلے سٲری راز، جذباتن ہٕنٛدۍ راز، یِم یہِ ہاوان چھِ زِ أسۍ کیٛاہ چھِ کران۔ تہٕ عجیٖب جذباتو کِنۍ چھِ اَسہِ پننہِ روحٕچ پہچان گژھان۔ تہٕ میانہِ خیالہٕ چھِ مددگار آسان بیٚیہِ پرٛژھُن۔ دوٚیِم سوال چھُ گۄڈٕنِکسٕے سوالس سۭتۍ جُڑِتھ زِ مےٚ کیٛاہ چھُ محسوٗس سپدان؟ تۄہہِ باسہِ یہِ معموٗلی، مگر یہِ چھُ اکھ بوٚڑ سوال۔ یہِ چھُ یعقوب نہِ کِتابہِ منٛز یِوان زِ مےٚ کیٛاہ چھُ محسوٗس سپدان؟ کیٛاہ چھُ مےٚ، یُس نہٕ مےٚ میلان چھُ؟ تہٕ مےٚ کیٛاہ گژھِ تہٕ مےٚ کیٛاہ چھُنہٕ میلان۔ لُکن یہِ پرٛژھِتھ چھِ تِم ونان، آ، یہِ چھا مےٚ خٲہِش؟ آ، یۄس مےٚ خٲہِش چھِ، بہٕ چھُسا تتھ قٲبِل؟ آ، بہٕ چھُس ونان ٹھیٖک چھِ۔ مےٚ کیٛاہ چھُ یہِ محسوٗس سپدان؟ آ، یُتھ کیٛاہ چھُ، یۄس مےٚ خٲہِش چھِ تہٕ مےٚ چھُنہٕ میلان؟ آ، یِم دۄنوَے سوال چھِ لُکن خٲطرٕ سٮ۪ٹھاہ مُشکِل آسان، جذباتن ہٕنٛدِ خطرناک جایہِ ہٕنٛدۍ پٲٹھۍ۔ مگر أسۍ چھِ ہیٚچھان، أسۍ چھِ وَنُن ہیٚچھان، تہٕ یِہوٚے چھُ ڈِسپلن آسان۔ آ، مےٚ کوٚر یہِ خۄش زِ اَسہِ پَزِ پنٛنِس پانَس پرٛژھُن زِ اَسہِ کیٛاہ گژھِ، کیٛازِکہِ اَسہِ چھُ باسان کانٛہہ چھُنہٕ اَسہِ سۭتۍ محبت کران۔ آ، بڑٕ دۄکھ چھُ سپدان۔ تہٕ پتہٕ، اگر ہنا لول تہٕ ہنا پانیار پرٛٲوِتھ ہٮ۪کن تِم یہِ ؤنِتھ، وۄنۍ چھِ سٲری مےٚ محبت کران، مگر مےٚ چھُ باسان میٲنہِ گرِکۍ چھِنہٕ مےٚ سۭتۍ محبت کران۔ تہٕ ٲخٕر کار مسلہٕ کیٛاہ چھُ؟ یِمن دۄہن چھَس بہٕ یہِ ہیٚچھان زِ أسۍ خۄش تھاونٕچ ذِمہٕ دٲری چھِ أسۍ بیٚین دِوان۔ یہِ کرُن چھُ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ غلط، اَسہِ پَزِ نہٕ تِمن ذِمہٕ دٲری دِنۍ، یہِ چھُ غلط۔ آ، یہِ چھُ نامُمکِن۔ یہِ چھُ نامُمکِن۔ اَوٕ باپتھ چھِنہٕ تُہۍ پانس کٲنٛسہِ ہٕنٛدِس محبتس قٲبِل سمجھان، کیٛازِکہِ تُہۍ چھِو نہٕ پانس باپتھ کِہیٖنۍ تہِ کران۔ تۄہہِ چھو بریکٕچ ضروٗرت یا نیٚنٛدرِ زِپہِ ہٕنٛز ضروٗرت چھو تۄہہِ پٔزۍ پٲٹھۍ؟ تُہۍ گِنٛدِو گولف یا بیٚیہِ کانٛہہ کھیل، یا ہیٚیِو پانس باپتھ بازرٕ نٔوۍ پلو۔ آ، یا بوٗٹھ۔ پٔزۍ پٲٹھۍ۔ یہِ چھُ بوٗٹھ یا مےٚ چھُ پسنٛد۔ واریاہ لٹہِ چھِ أسۍ، آ، مگر أسۍ چھِنہٕ پانس باپتھ کِہیٖنۍ تہِ کران۔ أسۍ چھِ بڑٕ محنت کران تہٕ پننہِ مٲیوٗسی ہُنٛد خطرٕ چھِ دوٚیمٮ۪ن کھاران۔ آ، پوٚز۔ پٔزۍ پٲٹھۍ، یہِ چھُ جان۔ تَمہِ کِنۍ چھُ مےٚ یہِ باسان، یہِ سوال، یُتھ کیٛاہ چھُ، یُس بہٕ یژھان چھُس، مگر مےٚ چھُنہٕ میلان۔ یہِ چھُ میانٮ۪ن جذباتن پٮ۪ٹھ حٲوی گژھان۔ آ، میانہِ خیالہٕ، لوٗکھ چھِ عجیٖب جواب دِوان۔ پنٕنۍ دِژمٕژ مثال، اگر سُہ انسان ونہِ، "خٲر، مےٚ کُن چھُنہٕ کانٛہہ زوٚن دِوان، یا کانٛہہ چھُنہٕ مےٚ یژھان"، ٹھیٖک چھُ، تۄہہِ کیٛاہ چھُو محسوٗس سپدان؟ خٲر، کانٛہہ چھُنہٕ مےٚ یژھان۔ آ، ٹھیٖک چھُ، کیٛاہ یہِ چھا پوٚز؟ مےٚ چھُنہٕ محسوٗس گژھان۔ تہٕ پتہٕ چھِ أسۍ اچانک مُشکِلو نِش پوٚت ہٮ۪وان، تہٕ تَمہِ ساتہٕ چھِ اَسہِ پنٕنۍ نٔو پہچان سپدان۔ ییٚلہِ محسوٗس چھُنہٕ سپدان، سُہ گوٚو یہِ، مےٚ چھُنہٕ پٔزۍ پٲٹھۍ محسوٗس سپدان۔ نہٕ أسۍ یِمن سوالن ہُنٛد جواب دِمو، توٚتتھ تامَتھ سپدِ نہٕ سٲنۍ ترقی۔ تہٕ اَمہِ وجہ کِنۍ چھِ آزٕ واریاہن لُکن زندگی منٛز جذباتن ہُنٛد قوبوٗ۔ تہٕ تِم وَنن تۄہہِ یا کٲنٛسہِ صلاح دِنہٕ وٲلِس، "بہٕ چھُس نہٕ پننِس پانس سمجھِتھٕے ہٮ۪کان۔ مےٚ چھُنہٕ باسان بہٕ کیٛازِ چھُس یہِ سورُے کران۔ بہٕ چھُس نہٕ زانان مےٚ کیٛاہ چھُ یہِ باسان۔" تۄہہِ پزِ اکھ قدم پتھ روزُن۔ تُہۍ کیٛاہ چھِو محسوٗس کران؟ امہِ باپتھ لیکھِو تہٕ یہِ سوال کٔرِو بیٚیہِ دُبارٕ، مےٚ کیٛاہ میوٗل نہٕ، ییٚمہِ کِنۍ نہٕ میٲنۍ جذبات چھِ قوبوٗ سپدان؟ تہٕ میون مانُن چھُ، یِمن لُکن چھنہٕ پنٕنۍ پہچان سپدان۔ خۄداے سُنٛد وعدٕ چھُ اَسہِ یِمنٕے کتھن باپتھ ونان، تہٕ أسۍ چھِنہٕ ہٮ۪کان پننٮ۪ن جذباتن قوبوٗ کٔرِتھ تہٕ بیٚیہِ یہِ مےٚ چھُ یاد زِ میانہِ زندگی ہٕنٛدٮ۪ن واریاہن ؤرین اوس مےٚ پٮ۪ٹھ جنوٗن سوار۔ بہٕ ٲسٕس یِتھیو حالاتو منٛز آمٕژ، ییٚتٮ۪ن میٲنۍ مٲلۍ مےٚ پٮ۪ٹھ ظُلم اوس کوٚرمُت، تہٕ غٲر محفوٗظ جذبات کِنۍ ٲسٕس بہٕ پننہِ اہمیت زتاوُن یژھان، تہٕ مےٚ سوٗنٛچ، امہِ باپتھ پیٚیہِ مےٚ کٲم کٔرِتھ کینٛہہ ہاوُن۔ بہٕ ٲسٕس گرم مِزازٕچ پٔتمٮ۪ن کینٛہَن ؤرین تام، تہٕ بہٕ ٲسٕس پنٕنۍ شرارت ہمیشہِ لوٗکن پٮ۪ٹھ کڑان۔ پٔزۍ پٲٹھۍ ٲسٕس لوٗکن پٮ۪ٹھ کڑان بہٕ پنٕنۍ شرارت۔ یِم مےٚ قریٖبی ٲسۍ، بہٕ ٲسٕس پرٛٮ۪تھ غلطی منٛز پننِس خاندارس یا پننٮ۪ن شُرٮ۪ن والان تِمن پٮ۪ٹھ۔ گۄڈٕ ٲسٕس بہٕ نوکری کران، پتہٕ ترٛٲو مےٚ نوکری، پتہٕ ہیٚژٕس بہٕ بور گژھٕنۍ، کیٛازِکہِ پوٗرٕ وقتس ٲسٕس بہٕ گرِ آسان۔ کُنہِ ساتہٕ یہِ کُنی وِزِ۔ تہٕ میون مسلہٕ اوس یہِ زِ مےٚ اوس تَمہِ کتھِ ہُنٛد جنوٗن سوار، یتھ پننہِ طریٖقہٕ حٲصِل کرنُک اجازت اوس نہٕ مےٚ خۄدایَن دیُتمُت۔ بیٚیہِ سُے سوال، یُتھ کیٛاہ چھُ یُس نہٕ مےٚ میلان چھُ؟ یہِ چھُ ساروی کھۄتہٕ ضروٗری سوال، یُس جذبات تہٕ مایوسی چھِ ہاوان۔ زانان چھِو اینڈی، مےٚ چھُ باسان لوٗکھ چھِ پانس سۭتۍ سوال کران ییٚلہِ تِم جذبٲتی اُتار چڑھاوس منٛز آسان، تہٕ مےٚ چھُ یقیٖن پننہِ ییٚمہِ سوالس آسان تِمن سٮ۪ٹھاہ جواب میلان، مگر زیادٕ تر لوٗکھ ونان یہِ زِ کیٛاہ ونو، بہٕ چھُس وۄنۍ تھوٚکمُت، مےٚ گژھِ تھوڑا وقت، تھوڑا آرام۔ پوٚز وَنو، مےٚ چھِنہٕ نیٚنٛدٕر پوٗرٕ گژھان۔ وٕچھِو، بہٕ چھُس نہٕ صحت مند روزان۔ مےٚ چھُ باسان، میٲنِس عیالَس منٛز چھُ زیادٕ شیرنَس آمُت۔ تہٕ لوٗکھ چھِ واریاہ لَٹہِ مایوسی منٛز روزان، کیٛازِکہِ پننہِ زندگی سوارنہٕ باپتھ چھِنہٕ تِمن ضروٗری بدلاو اَننہٕ باپتھ ہنا تہِ تیار آسان۔ آ، صحیح ووٚنوٕ، یہِ چھُ اکھ اہم مُدٕ۔ جذبات چھِ ضروٗری آسان، مگر ڈسپلن چھُ اَسہِ روحٲنی صحت مند بناونس منٛز مدد کران۔ ضروٗری چھُنہٕ آسان، مگر اپناوُن چھُ آسان۔ تِم چھِ لٲنہِ منٛز آسان تہٕ تِمن منٛز چھِ طریٖقہٕ آسان۔ تہٕ مےٚ چھُ باسان، جذبات چھِ آسان جذبٲتی احساس۔ تہٕ سانٮ۪ن جذباتن قوبوٗ کرُن چھُ سخ مُشکِل آسان۔ تہٕ اَسہِ چھِ پنٕنۍ جذبات ڈسپلنس منٛز تھاوٕنۍ آسان دُنیاہس منٛز سٮ۪ٹھاہ ضروٗری۔ اَسہِ چھِ لُکھ ہیٚچھنٲومٕتۍ کثرت کرنس مُتعلق۔ ایٚکزرسایز کِس ڈسپلنس تہٕ سانٮ۪ن جذباتن منٛز چھِ اکھ مِلژار آسان، یُس نہٕ یہِ سمجھِتھ چھِ ہٮ۪کان۔ بہٕ چھَس مانان زِ یِتھۍ چھِ سٮ۪ٹھاہ لُکھ تہٕ سٮ۪ٹھاہ کالَس تام ٲسٕس بہٕ تِموٕے منٛز اکھ۔ أسۍ چھِ فٲصلہٕ کران، فٲصلہٕ کران برونٛہہ۔ اگر تُہۍ سوٗنٛچِو زِ تۄہہِ کیُتھ گژھِ محسوٗس، تُہۍ ہیٚکِو نہٕ زٕہٕنۍ فٲصلہٕ زانٛہہ تہِ کٔرِتھ۔ مےٚ چھُ تۄہہِ صرف یُتُے وَنُن زِ تۄہہِ پیٚیہِ یہِ ہیٚچھُن زِ یہِ صحیح چھُ تہِ کِتھ کَرو۔ اَمہِ برونٛہہ زِ پرٛٮ۪تھ کانٛہہ غلط کتھ ترٛٲوِتھ سۄ زندگی اپناوٕنۍ، ییٚمہِ خٲطرٕ عیسیٰ موٗد۔ آ، پوٚز، یہِ اکھ کتھ ونو بہٕ، ییٚمہِ کِنۍ تُہۍ جان محسوٗس کٔرِو، اتھ پتہٕ پٔکِو۔ یا أنِو پننِس پانس منٛز تیُتھ ڈسپلن، ییٚمہِ سۭتۍ تۄہہِ جان باسہِ۔ تہٕ أسۍ چھِ ہمیشہِ پننٮ۪ن شُرٮ۪ن یی ونان، پننٮ۪ن سارے ناظریٖنن تہِ یی ونان، پننٮ۪ن وٕچھن والٮ۪ن تہِ یی ونان۔ یِم مٲلۍ مٲجۍ چھِ، تِم سٲری چھِ پننٮ۪ن بچن متعلق خبردار روزان۔ تِم چھِ ونان، "یہِ ما کھیٚیِو، امہِ سۭتۍ گژھیو صحت خراب۔ ژےٚ چھے یہِ پسند، مگر اگر ژٕ یہِ زیادٕ کھٮ۪کھ، امہِ سۭتۍ گژھکھ ژٕ بٮ۪مار۔" پڑھایہِ متعلق تہِ چھِ یِم یِہے کتھ لوگوٗ کران۔ یِتھ کٔنۍ مول موج پننٮ۪ن بچن چھِ وٕچھان، تِتھے پٲٹھۍ چھُ سون جنتی مول تہِ اَسہِ وٕچھان۔ تہِ سُہ چھُ ونان، تۄہہِ منٛز تہٕ مےٚ منٛز دِیِو اتھ جان جذباتس اِنہٕ، تاکہِ تۄہہِ باسہِ جان۔ مگر اتھ کتھِ پٮ۪ٹھ زوٚن دیُن چھُ سٮ۪ٹھاہ مُشکِل۔ بایبل چھُ حوصلہٕ دِوان روحس منٛز پکنہٕ باپتھ، جسمس منٛز پکنہٕ باپتھ نہٕ، پٔزۍ پٲٹھۍ جسمس منٛز نہٕ۔ تاکہِ جسمٲنی خٲہِشن ہیٚکِو نہٕ تُہۍ پوٗرٕ کٔرِتھ۔ پٔزۍ پٲٹھۍ۔ یوٚدوَے تُہۍ روحس منٛز پٔکِو، تہٕ مےٚ ووٚن دۄہے یہِ ونان زِ جسم چھُ اکھ زٲرۍ تہٕ روح چھُ پونٛسہٕ لگاون وول۔ روح چھُ ہمیشہِ قۄربٲنی دِوان، تاکہِ مستقبلس منٛز سپدِ تۄہہِ فٲیدٕ ہمیشہِ۔ پٔزۍ پٲٹھۍ۔ ٹھیٖک تٔمِس انسان سٕنٛدۍ پٲٹھۍ یُس پونٛسہٕ چھُ لگاوان، سُہ چھُ یہِ سوٗنٛچِتھ کران زِ پتہٕ یِن یِم پونٛسہٕ تِمن بکار۔ تہٕ پرٛٮ۪تھ روحٲنی فٲصلہٕ یُس أسۍ کران چھِ، تِمو منٛز چھِ کینٛہہ فٲصلہٕ مستقبل باپتھ سٲنۍ بچت آسان۔ ییٚلہِ زن جسم اکھ زار گِنٛدن وول چھُ، سُہ چھُ صرف تہِ یژھان کرُن، یہِ جان چھُ باسان تہٕ سُہ چھُ یکدم کران۔ اگر کُنہِ جایہِ کینٛہہ غلط سپدِ تہٕ تمیُک نتیٖجہٕ تہِ بنہِ اسہِ۔ اگر کُنہِ تہِ جایہِ کینٛہہ غلط سپدِ، تمیُک نتیٖجہٕ تہِ چھُ بوگُن اسہِ، تہٕ چھُنہٕ فرق پٮ۪وان تمہِ سۭتۍ۔ آ، شروٗعاتس منٛز چھُ سورُے جان باسان۔ گۄنہن ہُنٛد شروٗعاتی اثر تہِ چھُ جان آسان، مگر جسمٲنی خٲہِشن چھِ مےٚ زٕ لفظ، زیادٕ تہٕ وٕنۍ، زیادٕ تہٕ وٕنۍ۔ چاہے تِم گژھن نہٕ پوٗرٕ پٲٹھۍ زانٛہہ تہِ مطمئن، مےٚ گژھِ یہِ وٕنۍ۔ مگر أکِس جان احساسس پٔتۍ کِنۍ چھُ اکھ خوفناک احساس آسان، یُس أسۍ پننٮ۪ن جذباتن تٲبع چھِ کران، تہٕ یہِ چھُ ہمیشہِ خطرناک آسان۔ یِتھ کٔنۍ ضروٗرت کھۄتہٕ زیادٕ کھٮ۪ن تہِ چھُ خطرناک آسان۔ یوٗتاہ تہِ اَسہِ کھٮ۪نٕچ اَسہِ ضروٗرت چھِ آسان، تَمہِ زیادٕ کھیوٚن چھُ سٮ۪ٹھاہ گۄناہ آسان۔ آرامُک کھٮ۪ن۔ پٔزۍ پٲٹھۍ چھُ گۄناہ آسان۔ ساروی کھۄتہٕ غلط کَتھ چھِ آسان غلط وقتہٕ کھیوٚن، یِتھ کٔنۍ شامَس 10 بَجہِ اَڑ بٔرِتھ کھٮ۪ن، فوراً شۄنٛگِتھ گژھُن۔ تہٕ مےٚ سۭتۍ ییٚلہِ تہِ سپدان چھُ، تیٚلہِ ییٚلہِ تہِ بہٕ بَتہٕ کھٮ۪وان چھَس، مےٚ چھُ سٮ۪ٹھاہ، سٮ۪ٹھاہ تَمہِ ساتہٕ پَشتاوُن پٮ۪وان پَتہٕ۔ یہِ چھُ بیٛاکھ جذبات آسان۔ تہٕ آز یا تہٕ تُہۍ کٔرِو ڈسپلنُک مُصیٖبت برداشت، یا پھٔٹِو پگاہ پچھتاو کِس دۄکھس منٛز۔ بہٕ چھَس مانان، پچھتاو چھُ اکھ خطرناک جذبات۔ یُتھ سونٛچُن چھُ ساروی کھۄتہٕ بدتر زِ کاش بہٕ کرٕ ہا نہٕ یہِ غلط زانٛہہ۔ وۄنۍ چھَنہٕ یہِ تہِ کانٛہہ وَتھ ییٚمہِ یہِ غلطی سُدھارِ۔ میانہِ خیالہٕ لُکن پکناون وول چھُ سُے احساس آسان یُس زن تِمن پچھتاوُک احساس چھُ آسان۔ یہِ چھُ تِمو احساسو منٛز اکھ احساس یُس لُکن دِلس منٛز خطا وار چھُ ٹھہراوان تہٕ تِمن چھُ تِتھ کٔنۍ پچھتاوس منٛز تراوان تہٕ تمِچ ژھاے چھِ تِہنٛدِس پرٛٮ۪تھ رشتس پٮ۪ٹھ پٮ۪وان، ییٚمہِ نِش تِم بے خبر چھِ آسان۔ اَوٕ کِنۍ چھُ یہِ سوال ٹھیٖک، تُہۍ کیٛاہ چھِو محسوٗس کران؟ اصلس منٛز چھِوٕ زانان؟ کیٛازِکہِ اگر تُہۍ پچھتاو کِس مسلس سٔنِو، تتھ سۭتۍ ہیٚکِو نِپٹِتھ۔ تۄہہِ چھُو اتھ مُتعلق کٲفی لیوٗکھمُت۔ مگر ییٚلہِ زن أسۍ یِمن کتھن سۭتۍ نِپٹان چھِ تہٕ وقت چھُ گُزران، تیٚلہِ تہِ چھِ أسۍ تتھ پچھتاو کِس احساسس سۭتۍ زِندٕ آسان۔ کمہِ کتھِ ہُنٛد پچھتاو؟ تہٕ امیُک وجہ چھِ أنٛدۍ پٔنٛدۍ ژھانڈان۔ تہٕ پزر چھُ یہِ کہِ امیُک موٗل چھُ آسان مٲضی منٛز۔ خٲر، یہِ کتھ باتھ روٗز فٲیدٕ مند۔ تۄہہِ ؤنوٕ سٮ۪ٹھاہ جان کتھٕ۔ تہٕ أسۍ بڑاوو دُبارٕ یِتھ یہِ بحث برونٛہہ کُن۔ وۄنۍ چھُ وق اکہِ لۄکٹہِ بریکُک، مگر وۄنۍ چھُ اَسہِ کٲفی کینٛہہ ہیٚچھُن پننٮ۪ن جذباتن بغٲر زُونس مُتعلق، یُس میانہِ نَوِ کِتابہِ ہُنٛد مضموٗن چھُ۔ تۄہہِ میلہِ پننٮ۪ن جذباتن ہٕنٛدِ قٲدٕ منٛز آزٲدی۔ خٲر، اینڈی سٹینلی چھِ سٲنۍ مہمان تہٕ أسۍ چھِ کتھ کران پننٮ۪ن جذباتن مُتعلق تہٕ سٲنۍ کتھ برونٛہہ کُن بڑراونہٕ باپتھ ونو، اینڈی، کیٛاہ اَسہِ میلہِ نا پننٮ۪ن جذباتن نِش چھُٹکارٕ زانٛہہ تہِ؟ پٔزۍ پٲٹھۍ میلہِ نا؟ یہِ چھُ اَسہِ خۄدایَن دیُتمُت۔ یِم کر یِن تُہۍ چھِو نہٕ زانان، یِم کر گژھن تُہۍ چھِو نہٕ زانان۔ سون استعمال کٔرِتھ گژھن نہٕ اَسہِ پٮ۪ٹھ حٲوی گژھٕنۍ۔ صحیح۔ وۄنۍ مردن ہُنٛد کیٛاہ؟ مرد چھِ زیادٕ تر جذباتن روٚس آسان، تِمن منٛز چھِنہٕ جذبات آسان۔ یہِ چھا صحیح کِنہٕ غلط؟ یہِ چھُ اَپُز۔ ذرا سوٗنٛچِو، ژھیٚنمٕتٮ۪ن خانٛدرن کُن اگر تُہۍ وٕچھِو، تہٕ زیادٕ تر زٲنِو کہِ مردٕے چھِ اتھ ذِمہٕ وار آسان۔ تہٕ ذِمہٕ دار چھِ آسان تِہنٛز چاہت تہٕ تِہنٛز لالٕچ۔ اکھ تیُتھ لالٕچ یُس جذباتو سۭتۍ پٲدٕ چھُ سپدان۔ اکھ بے حد، بے حد، بے حد، بے حد تیز جذبات۔ زنانو کھۄتہٕ چھِ مردن منٛز بیوٚن بیوٚن جذبات آسان، مگر یِم جذبات چھِ آسان خطرناک تہٕ تیز۔ یِمن مُتعلق مرد چھِ ونان زِ بہٕ کیٛاہ اوسُس سونٛچان۔ خٲر، سوال اوس یہِ، تُہۍ یہِ کران چھِو، تتھ پتھ کُن کُس جذبات چھُو تۄہہِ؟ یہِ چھا غلط خیال؟ تہٕ اصلی چھُ امیُک مطلب الگ، مگر أسۍ سٲری چھِ بے حد جذبٲتی آسان۔ خۄدایَن چھِ أسۍ یِتھی بنٲومٕتۍ۔ تہٕ پوٚز چھُ یہِ زِ أسۍ چھِنہٕ یِمو جذباتو روٚس زِندٕ ہٮ۪کان روٗزِتھ۔ تہٕ دراصل چھِ أسۍ سٲری یژھان زِ أسۍ گژھِ وننہٕ یُن زِ أسۍ چھِ اہم۔ یوٚدوَے کانٛہہ زنان چھَنہٕ، خانٛدارس احساس دِناوُن سُہ چھُ ملعوٗن ضروٗری چھُ، کیٛازِکہِ سُہ چھُ تسٕنٛدِس گرس منٛز پوٚت چیمپین، تہٕ سُہ ہیٚکہِ نہٕ سمجھِتھٕے زِ سُہ کِتھ پٲٹھۍ گوٚو دوٚیمٮ۪ن کُن۔ تہٕ یِتھ کٔنۍ أسۍ پننِس پروگرام کِس شروٗعاتس منٛز ووٚن، اَسہِ پزِ واقعی پننِس پرٛژھُن، وۄنۍ کیٛازِ چھُ مےٚ یُتھ محسوٗس گژھان؟ زانان چھُو، یہِ چھُنہٕ صحیح جذبات۔ توتہِ کیٛاہ چھُ مےٚ بیٛاکھ زنان خۄش کران، یۄس میٲنۍ خانٛدارِنۍ چھَنہٕ؟ تہٕ اگر تُہۍ اتھ معاملہٕ کِس تہس تام گٔژھِو، تہٕ زٕ بٲژ ہٮ۪کن اتھ پٮ۪ٹھ کتھ باتھ کٔرِتھ، ہمیشہٕ ہٮ۪کن پانہٕ ؤنۍ کتھ باتھ کٔرِتھ۔ کُنہِ وقتہٕ چھِ بڑٕ مُشکِل کتھ آسان یہِ مردس أکِس پننہِ زنانہِ یہِ کتھ سمجھاوُن، مگر یہِ چھُ اکھ اہم سوال۔ یِتھ کٔنۍ زن مےٚ کیٛاہ چھُ محسوٗس سپدان؟ تۄہہِ چھُو پننٮ۪ن جذباتن مُتعلق تس ونُن۔ تُہۍ ؤنِو پننہِ زنانہِ، وٕچھ، ژےٚ باسنَے یِم کتھٕ سٮ۪ٹھاہ عجیٖب، مگر تیٖژاہ عجیٖب نَے چھَنہٕ، یوٗتاہ میون بٹکُن چھُ۔ تہٕ یہِ آسہِ بڑٕ دۄکھ دِنہٕ وول۔ مگر تیوٗتاہ دۄکھ دِنہٕ وول نہٕ، یوٗتاہ مےٚ وٕنکیٚس خانٛدرس باپتھ باسان۔ مےٚ چھُ پننٮ۪ن رِشتن مُتعلق بہتر محسوٗس کرُن۔ وۄنۍ آسن یہِ بوزن وٲلۍ انسان سونٛچان، اوہ، مےٚ پزِ سورُے کینٛہہ ونُن۔ مگر بہٕ چھُسو ونان، تُہۍ کٔرِو یہِ ؤنِتھ شروٗعات، بہٕ چھُس یہِ محسوٗس کرُن یژھان، یا مےٚ چھُ یہِ محسوٗس سپدان۔ امہِ طریٖقٕچ کتھ باتھ چھِ سٮ۪ٹھاہ فٲیدٕ مند آسان، چاہے سۄ کۭژاہ تہِ مُشکِل آسہِ۔ مگر اگر نہٕ تُہۍ یہِ کٔرِو، تُہۍ روٗزِو تِمنٕے غلط جذباتن منٛز تہٕ تُہُنٛد پتھر پیوٚن چھُ لیکھِتھ۔ تہٕ یہِ چھِ بے حد، بے حد اہم کتھ۔ تۄہہِ پزِ اتھ کتھِ پٮ۪ٹھ غور کرُن۔ پٔزۍ پٲٹھۍ، یہِ چھُ ضروٗری۔ کٲنٛسہِ تہِ خانٛدارس باپتھ یہِ ونُن چھُ بہتر گٔیو زِ أسۍ دۄنوَے کرو کتھ زِ پننِس رِشتس مُتعلق کیٛاہ گژھِ محسوٗس سپدُن؟ اگر بہٕ ژےٚ چھُسے نہٕ سۄ اہمیت دِوان، یۄس أکِس خانٛدار دِنۍ گژھِ، تہٕ بہٕ چھُس یژھان ژٕ وَن مےٚ۔ اگر کانٛہہ پننہِ زنانہِ پننہِ ضروٗرت وننہٕ کھۄتہٕ زیادٕ تسٕنٛز ضروٗرت پرٛژھِ، تہٕ کتھ باتھ پکہِ برونٛہہ کُن، چھُ سہل یہِ آسان سٮ۪ٹھاہ برونٛہہ کُن کتھ باتھ کرٕنۍ۔ آ، یہِ سوال چھُ کہِ تۄہہِ تہِ چھُو یہِ محسوٗس سپدان، یا مےٚ مُتعلق ژےٚ کیٛاہ خیال چھُے؟ یِم دۄنوَے سوال چھِ پانہٕ ؤنۍ دوٗر گٔمتٮ۪ن بٲژن منٛز کتھ باتھ شروٗع کرنس منٛز سٮ۪ٹھاہ مدد کران، کیازِ کہِ اَسہِ چھِ پنٕنۍ جذبات ہاوٕنۍ تہٕ باوٕنۍ، نتہٕ چھِ أسۍ پننِسٕے پانس سۭتۍ اپُز ونان۔ یُتھ گژھِ نہٕ باسُن کہِ بہٕ ونہٕ پننٮ۪ن ناظریٖنن، ییٚلہِ تہِ تُہۍ یِژھ خیٲلی کتھ باتھ بوٗزِو، یُتھ گژھِ نہٕ باسُن کہِ تُہۍ بٔٹکِو۔ واپس یِنٕچ وتھ چھِ، مےٚ کیٛاہ چھُ ونُن، مےٚ کیٛاہ چھُ محسوٗس سپدان تہٕ یہِ کیٛاہ چھُ سپدان۔ کیازِ کہِ ڈرامہ کرنہٕ سۭتۍ یا شرمندٕ گژھنہٕ سۭتۍ چھِنہٕ جذبات بدلان۔ یِم جذبات ذہنس منٛز دباونہٕ سۭتۍ چھِنہٕ صحت مند رِشتہٕ بنان۔ تۄہہِ پزن نہٕ زانٛہہ پنٕنۍ جذبات دباوٕنۍ۔ تۄہہِ پزن صحت مند رِشتہٕ بناونہٕ خٲطرٕ وتہٕ کڑنہِ۔ خٲر، یہِ چھَنہٕ وۄنۍ رازٕچ کتھ زِ بہٕ ٲسٕس بوٚڑ بار مُصیٖبت، ییٚلہِ مےٚ ڈیوس سۭتۍ خانٛدر کریو۔ تُہۍ ٲسِو اتھ مُتعلق بڑٕ صاف گوٚو۔ آ، یُتھ اوس امہِ باپتھ زِ میٲنۍ مٲلۍ اوس مےٚ سۭتۍ ظُلم کٔرمٕتۍ تہٕ جان ورتاو کرُن اوس نہٕ مےٚ تگان۔ وۄٹھ اوس گژھان مےٚ یہِ سوٗنٛچِتھ، یوٚتام نہٕ بہٕ پانہٕ خودی کرٕ، توٚتام روزِ شرارتس منٛز نار چھکان۔ تہٕ بہٕ ٲسٕس یُتھ ورتاو کران۔ مےٚ چھُ یاد، میون خانٛدار اوس مےٚ برونٛہہ کنہِ کھڑا تہٕ بہٕ ٲسٕس دۄہدِشٕکۍ پٲٹھۍ تتھ مُتعلق شکایت کران۔ تہٕ تِمن دۄہن اوس میٲنِس ٲسس منٛز یوٗتاہ زہر بٔرِتھ زِ بہٕ کڑٕ ہا کٲنٛسہِ زُو۔ تہٕ تمہِ ساتہٕ ووٚن ڈیون مےٚ، پانس مُتعلق بہتر محسوٗس کرنہٕ باپتھ، اگر بہٕ ژےٚ پٮ۪ٹھ تکیہ کرٕ، بہٕ پھسہٕ تیٚلہِ۔ پتہٕ ووٚن تٔمۍ، وۄنۍ بوز میٲنۍ کتھ وارٕ۔ اگر چون ورتاو یُتھُے روٗد، تہٕ مےٚ چھُنہٕ پَے زِ مُستقبلس منٛز کیٛاہ کرٕ بہٕ۔ تہٕ زانان چھِو، سُہ اوس تیُتھ حٲدثہٕ، ییٚمہِ دٔسۍ میٲنۍ خۄدایَن أچھِ مٕژراوِ۔ تہٕ تَمہِ ساتہٕ گوٚو مےٚ احساس، یِم تہِ ٹیٚچھِ کتھٕ بہٕ ٲسٕس ونان، سُہ اوس میانہِ مایوسی بٔرِتھ سونٛچُک دزوٕنہِ شرارتُک نتیٖجہٕ۔ تہٕ تَمہِ ساتہٕ ٲسٕس نہٕ بہٕ یہِ تہِ زانان زِ اَمہِ سۭتۍ کوٗتاہ نۄقصان اوس واتان، مگر تَمہِ دۄہ گوٚو مےٚ احساس کہِ میانہِ نوزو تہٕ محبتہٕ ورٲے کتھو سۭتۍ اوس سُہ زخمی سپدان، تہٕ مےٚ زون، مےٚ چھُ وۄنۍ بدلُن، تہٕ کانٛہہ تہِ ہیٚکہِ نہٕ توٚتام بدلِتھ، یوٚتام نہٕ سُہ دوٚیمٮ۪ن پٮ۪ٹھ الزام لگاوُن ترٛاوِ۔ پٔزۍ پٲٹھۍ، اتھ پٮ۪ٹھ کٔرِو تُہۍ ہنا غور۔ تِمو وُچھٲس بہٕ تہٕ ووٚنُکھ، پانس باپتھ زان محسوٗس کرنہٕ خٲطرٕ، اگر بہٕ ژےٚ پٮ۪ٹھ تکیہ کرٕ، تیٚلہِ پھسہٕ بہٕ۔ پٔزۍ پٲٹھۍ پھسہٕ بہٕ۔ آ، ژےٚ چھےٚ پتہ تِہنٛدِس وننس منٛز ساروی کھۄتہٕ جان کیٛاہ اوس؟ بہٕ چھُس نہٕ یہِ زانان کہِ یہِ اوسا تٔمۍ سٕنٛدِس ذہنس منٛز گۄڈے تہٕ خۄدایَن دیُت تس۔ تِمو کھول نہٕ تۄہہِ خطا، کیازِکہِ تِمو اوس نہٕ تۄہہِ سۭتۍ تیُتھ ورتاو کوٚرمُت، یُتھ تُہۍ تِمن سۭتۍ ٲسِو کران۔ مگر تِمو ووٚن تۄہہِ، مےٚ چھِ پانس مُتعلق اکھ کینٛہہ خاص محسوٗس کرُن، یُس ژےٚ سۭتۍ جُڑِتھ چھِ۔ تِمو کوٚر نہٕ ژےٚ پٮ۪ٹھ حملہٕ، تہٕ امہِ کِنۍ میجِو تۄہہِ کٲفی جاے۔ تِہنٛدِ وننہٕ کِس اہمیتس سمجھنہٕ کِنۍ۔ سۄ ٲس دِلہٕ سان وننہٕ آمٕژ اکھ جذبٲتی کتھ، چاہے سۄ زٲنِتھ ٲس۔ خٲر، بہٕ چھَس زانان، تَمہِ کَتھِ اُکسٲونَس بہٕ بدلن باپتھ۔ اگر اَسہِ منٛز ہنا تہِ روحٲنی سمجھدٲری آسہِ، اَسہِ پَزِ دوٚیمٮ۪ن وٕچھِتھ یہِ وَنُن ترٛاوُن زِ یہِ مےٚ گژھِ، سُہ ہیٚکہِ نہٕ ژےٚ دِتھ، سُہ ہیٚکَکھ نہٕ ژٕ دِتھ یہِ مےٚ گژھِ۔ پٔزۍ پٲٹھۍ۔ تہٕ اگر سُہ تۄہہِ چھُنہٕ دِوان یہِ تۄہہِ گژھِ، تہٕ تۄہہِ تہِ ٲسِو نہٕ تَس تہِ دِوان یہِ تَس گژھِ۔ تُہۍ ٲسِو نہٕ تَسٕنٛز ضروٗرت پوٗرٕ کران۔ مےٚ زون زِ ساروی کھۄتہٕ بہتر شروٗعات ہیٚکِو تُہۍ ییٚتہِ پٮ۪ٹھ کٔرِتھ زِ تُہۍ گٔژھِو خۄدایَس نِش تہٕ ؤنِوس، بہٕ چھُس یہِ محسوٗس کران، یا بہٕ چھَس یہِ سونٛچان، یا مےٚ چھُ یہِ کَتھ پٮ۪ٹھ شرارت، مگر کٲنٛسہِ تہِ راہ کھالنہٕ برٛونٛہہ، کیٛاہ تُہۍ چھِوا مےٚ کانٛہہ کَتھ وَنٕنۍ یَژھان؟ کیٛاہ مےٚ منٛز چھا تیُتھ کینٛہہ یہِ مےٚ بدلُن پَزِ؟ مےٚ چھُ باسان، واریاہہِ لَٹہِ چھِ أسۍ پنٛنیو جذباتو کِنۍ یُتھ وَنان، یُس کٲنٛسہِ ہٕنٛدِس دِلَس ٹھیس چھُ واتناوان، تہٕ اَسہِ چھُنہٕ یہِ پَیی لَگان، یا پَے لَگنہٕ پَتہٕ چھِنہٕ أسۍ یہِ مانُن تہِ یَژھان زِ اَسہِ کوٚر تَس سۭتۍ کینٛہہ غلط تہٕ تَس سۭتۍ تِمَن رِشتہٕ ژَٹان، ییٚمہِ کِنۍ تِم زخمی چھِ گژھان تہٕ اَسہِ اَندَر چھُ جذباتُن طوٗفان چَلان آسان۔ آ، یہِ چھُ کٲفی اہم۔ پرٛانٮ۪ن اصوٗلن منٛز چھُ اَسہِ یہِ وننہٕ آمُت، پنُن فِکر ترٛٲیِو سٲرٕے خۄدایَس پٮ۪ٹھ۔ تہٕ فِکر کیٛاہ چھِ؟ میٛٲنۍ فِکر چھِ میٛٲنۍ جذبات۔ مےٚ کَمِچ فِکر چھِ؟ بہٕ کَمہِ خٲطرٕ چھُس مویوٗس؟ بہٕ کیٛازِ چھُس پنٛنِس پانَس خطا کار وٕچھان؟ یِمن فِکرن ہُنٛد کیٛاہ چھُ مےٚ کَرُن؟ یہِ چھِ میٛٲنۍ سونٛچ۔ اَسہِ سارنٕے چھِ عادت کہِ أسۍ چھِ پنٕنۍ فِکر لُکن پٮ۪ٹھ ترٛاوان، مگر سٲنۍ فِکر چھَنہٕ مۄکلان۔ تہٕ پتہٕ چھِ أسۍ پنٕنۍ فِکر بیٚکٮ۪ن پٮ۪ٹھ ترٛاوان۔ تہٕ پتہٕ چھِ أسۍ ٹھٔہرِتھ خۄدایَس نِش پٮ۪وان گژھُن تہٕ تِمن چھُ وَنُن، ضروٗر سپدِ خۄداے، بہٕ چھُس ژےٚ برونٛٹھ کنہِ یہِ کتھ گۄڈے انُن یژھان۔ میٲنۍ خاندارِنۍ یا میون خاندارٕ یا میٲنۍ افسر یا باقٕے لُکھ، تِمن وننہٕ برونٛہٕے سُلجھاونس منٛز کر مےٚ مدد، کیازِ کہِ بہٕ چھُس نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز مدد یژھان، کیازِ کہِ تِم چھِنہٕ اتھ قٲبِل۔ پتہٕ چھِو تُہۍ ٹھٔہران، تتٮ۪تھ ٹھٔہرنہٕ بجایہِ ترٲیِو پنٕنۍ سٲرٕے جدوجہد خۄدایس پٮ۪ٹھ تہٕ مٔنٛگِو مدد تس۔ عام طورس پٮ۪ٹھ چھُ وٕچھو، یہِ ونُن چھُ آسان آسان زِ مردن ہٕنٛدِ کھۄتہٕ زیادٕ چھِ زنانن زیادٕ جذبٲتی آسان۔ اَمیُک مطلب گوٚو نہٕ یہِ زِ مردن منٛز چھِنہٕ جذباتٕے آسان، مگر زنانن چھِ ہنا زیادٕ پہمتھ آسان۔ پٔزۍ پٲٹھۍ، زنانن چھِ ہنا زیادٕ جذبٲتی آسان تہٕ پننٮ۪ن جذباتن کُن تِمن مردن ہٕنٛدِ مُقابل زیادٕ جُکاو آسان، مگر زنانن ہٕنٛدِ کھۄتہٕ چھِ مرد زیادٕ سمجھدار آسان۔ پٔزۍ پٲٹھۍ، زنان چھِنہٕ أسۍ چھِ تھوڑا منٛدچھِ بٔڑۍ آسان تہٕ واریاہ لٹہِ چھِنہٕ أسۍ پنٕنۍ جذبات ہٮ۪کان سمجھِتھٕے۔ سٲنۍ تہذیٖب چھِ یہِ ونان۔ اتھ متعلق گژھِ نہٕ کتھ کرٕنۍ۔ أسۍ چھِ کتھ کران موسمس متعلق، کھیلن متعلق، مگر أسۍ چھِنہٕ بِہِتھ پننٮ۪ن قریبی دوستن سۭتۍ زٕہٕنۍ یہِ ونان زِ اسہِ کیُتھ چھُ محسوٗس سپدان زِ سانٮ۪ن جذباتن منٛز کِتھۍ احساس چھِ دٔبِتھ۔ آ، زنان چھَنہٕ یِژھ آسان۔ مےٚ چھُ باسان، مےٚ چھُ باسان، مےٚ چھُ باسان، مےٚ چھُ باسان۔ آز تہِ چھِ لُکھ اتھ اہمیت دیُن بیکار سمجھان۔ خٲر، اینڈی، اسہِ دۄشوٕنی نِش چھِ جذباتن پٮ۪ٹھ لیٖچھمٕژ کِتاب، مگر بہٕ چھَس یہِ کِتاب وٕچھان، یَتھ پٮ۪ٹھ لیٖکھِتھ چھُ، Enemies of the Heart, Breaking from Four Emotions That Control You۔ تہٕ یہِ ژور جذبات کم چھِ پٔزۍ پٲٹھۍ؟ یہِ کِتاب چھِ دِلس منٛز سٔنِتھ گژھان۔ اتھ منٛز چھِ تِتھٮ۪ن کتھن ہُنٛد ذِکر، یِم سانٮ۪ن جذباتن تہٕ احساسن تہِ وُزناوان، یِتھ کٔنۍ زن خطا، شرارت، لالٕچ، ازروُن، فسادٕ تہٕ شرارت، یِتھُے واریاہ واریاہ۔ تہٕ یہِ کِتاب چھِ یِتھی بُنیٲدی کتھن مُتعلق۔ یِم چھِ سٲنۍ جذبات، یِم چھِ سٲنۍ روحٲنی جذبات۔ یِم چھِ جان۔ خٲر، بہٕ چھَس خۄش زِ پگاہ چھُ سون بیٛاکھ پروگرام، کیٛازِکہِ أسۍ چھِ یَتھ مضموٗنہٕ کِس تَس تام گژھُن یَژھان۔ مگر أزچہِ کٮ۪ن کَتھَن تازٕ کرنہٕ باپتھ أسۍ وٕچھو ژِہِس منٛز یہِ کۄس کَتھ باتھ کٔر پروگرام کِس شروٗعاتَس منٛز۔ أسۍ چھِ تِمَن باپتھ، یِم شروٗعاتَس منٛز ٲسۍ نہٕ اَسہِ سۭتۍ، کیٛازِکہِ یِم کَتھ چھِ سٮ۪ٹھاہ اہم۔ تہٕ تُہۍ ٲسِو وَنان، مےٚ کیٛاہ چھُ محسوٗس سپدان؟ یا یہِ وننُک چھُ دوٚیِم طریٖقہٕ، مےٚ کیٛاہ چھُ باسان؟ ٹھٔہرِو، واقعی، مےٚ کیٛاہ چھُ باسان؟ پٔزۍ پٲٹھۍ۔ تیٚلہِ ییٚلہِ أسۍ یہِ رُکاوٹ دوٗر کٔرِتھ یہِ سوال چھِ کران، یُتھ کیٛاہ چھُ یہِ مےٚ گژھِ؟ پٔزۍ پٲٹھۍ، مگر چھُم نہٕ میلان۔ مےٚ چھُ باسان، اَمہِ کِنۍ چھِ أسۍ لُکھ اَمہِ کِس سینرس منٛز گٔژھِتھ جذباتن ہُنٛد مُشکِل سُلجھاوان تہٕ سینرس منٛز گٔژھتھٕے ہیٚکہِ سُلجھِتھ۔ تہٕ پتہٕ اَمہِ کِس ژٔکِس تام گژھنہٕ پتہٕ ہیٚکو أسۍ یہِ ؤنِتھ، اَمہِ جذباتُک اصلی وجہ کیٛاہ چھُ؟ میون اَکہِ دوستن ووٚن مےٚ زِ سُہ چھُ بَڑٕ مۄلوُن۔ تٔمۍ ووٚن، مےٚ چھُ، اگر میون کانٛہہ دۄہ خراب چھُ گژھان تہٕ بہٕ چھُس ناراض گژھان تہٕ پرٛٮ۪تھ کانٛہہ کَتھ چھِ مےٚ پریشان کران تہٕ یہِ چھُ پگاہ بچیمتہِ مسلُک حل۔ تہٕ اصلس منٛز چھُ یِہوٚے میون مسلہٕ چھُ بنان، میانہِ زندگی منٛز آسہِ کُنہِ قٕسمُک گۄناہ، کینٛہہ تیُتھ آسٮ۪م کوٚرمُت یہِ مےٚ ذاتِ پاکس غمگیٖن آسہِ گوٚمُت۔ مےٚ آسہِ نہٕ پننہِ تہٕ خۄداے سٕنٛدِس رِشتُک خیال کوٚرمُت، یا مےٚ آسہِ کٲنٛسہِ اِنسانس سۭتۍ کانٛہہ جدوجہد، یِتھ کٔنۍ کٲنٛسہِ آسہِ مےٚ زکھ واتنومُت تہٕ سُہ صحیح طریٖقہٕ انجام دِنہٕ بجایہِ، خۄدایس تہٕ اِنسانس سۭتۍ صلاح کرنہٕ بجایہِ، چھُس بہٕ اُڑٲوِتھ پننہِ کامہِ منٛز مصروٗف گژھان۔ مگر میانہِ باپتھ گژھِ یہِ سونٛچُن ضروٗری آسُن، ٹھیٖک چھُ، مگر امیُک اصل وجہ کیٛاہ اوس؟ کیٛازِکہِ میانہِ باپتھ اوس ؤری وادن میانٮ۪ن جذباتن ہُنٛد اصل وجہ مےٚ پٮ۪ٹھ لۄکچارس سپدیومُت ظُلم۔ بہٕ ٲسٕس سۄ شرمندگی محسوٗس کران پرٛٮ۪تھ وقتہٕ۔ اگر یِہے شرمندگی تہٕ خطاہُک جذبات تۄہہِ آسِوٕ۔ جذبات چھِ شرارتہٕ دٔسی اَتھِ یِوان۔ تہٕ تہٕ تُہۍ چھِو ہمیشہِ یژھان زِ کانٛہہ کرناوِ تۄہہِ پانَس مُتعلِق محسوٗس، مگر خۄداے چھُ پانہٕ تۄہہِ دیُن یژھان۔ آ، واریاہ لُکھ، بہٕ چھُس سمجھان کہِ تِم چھِنہٕ یہِ سمجھانٕے۔ یہِ تۄہہِ وٕنۍ پننٮ۪ن ناظریٖنن تہٕ وٕچھن والٮ۪ن خٲطرٕ بوٗلوٕ، یہِ چھِ سٮ۪ٹھاہ اہم، کیازِ کہِ تۄہہِ جوٗڑِو ترٛےٚ مرکز، یِم کینٛہہ لُکھ پننہِ شرارتہٕ کِنۍ نظر انداز چھِ کران، تہٕ تِم چھِنہٕ زٕہٕنۍ پننہِ شرمندگی تہٕ خطا کِس جذباتس ہارنٲوِتھ ہٮ۪کان۔ تِمن چھِ سٮ۪ٹھاہ شرارت کھسان، تہٕ تِم چھِ صلاح دِنہٕ والٮ۪ن ونان، "وٕچھِو، میون خاص مسلہٕ چھُ یہِ شرارت۔" تِم ونن نہٕ، تہٕ لُکھ ونن تِمن، "ژٕ چھُکھ ہمیشہِ شرارتس منٛز آسان۔" تِم چھِ ونان، "آ، بہٕ چھُس شرارتس منٛز آسان۔" واقعی چھُ پزر۔ خٲر، بہٕ چھَس خۄش زِ پگاہ سپدو أسۍ ییٚتہِ بیٚیہِ حٲضِر۔ اَسہِ نِش چھِ تۄہہِ باپتھ اکھ تحفہٕ تہٕ منصوٗبہٕ۔ مےٚ چھُنہٕ باسان زِ کٲنٛسہِ تہِ ناظریٖنن آسہِ جذباتن مُتعلق مسلہٕ۔ تہٕ اگر از تۄہہِ یہِ باسان چھُ زِ تۄہہِ چھُنہٕ کانٛہہ خاص جذبٲتی مسلہٕ، تہٕ اَمیُک مطلب چھُنہٕ یہِ زِ پگاہ تہِ ہیٚکہِ نہٕ ٲسِتھ، کیازِ کہِ یِتھ کٔنۍ تہِ بہٕ چھَس وَنان، جذبات چھِ بُلہوسٕے آسان، تُہۍ چھِو نہٕ زانان تِم کر یِن، تِم کر گژھن۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔